مگر ییٚتہِ چھِ میدانِ کربلس منٛز کنڈیشن بدل، مگر ییٚتہِ چھِ میدانِ کارسازس منٛز کنڈیشن بدل۔ اتہِ آو نہٕ جنتہٕ منٛز دُم کڑنہٕ کینٛہہ۔ ییٚلہِ حضرت شہرا بانو رضی اللہ تعالیٰ عنہا، حضرت امام حسین سٕنٛز گرٕ واجِنۍ، حضرت امام حسینس گٔے علی اصغر برونٛٹھ کُن ہٮ۪تھ، دوٚپنس، میانہِ سردار زُو وندے، میانہِ سردار گاش وندے، بہٕ حض چھَس یژھان علی اصغرس وۄنۍ دۄد دیُن، شُرِ دیُن بچہِ حضرت امام حسینس، حضرت علی اصغر۔ ییٚلہِ سٲری یکے بعد شہید گٔے میدانِ کربلہس اندر، ییٚلہِ سٲری یکے بعد شہید گٔے، ییٚمِس بیٚنہِ حضرت امام علی اصغرن، علی اکبرن وعدٕ اوس کوٚرمُت، بہٕ یِمے واپس، ییٚمِس کورِ حضرت امام حسینس مدینس منٛز اوس وعدٕ کوٚرمُت، گوٚبری بہٕ یِمے واپس، بہٕ نِمتھ ژٕ پانس سۭتۍ۔ دپان سۄ کوٗر چھِ مدینس منٛز کران انتظار، پیاران پننِس بٲیِس علی اکبرس، پیاران پننِس بٲیِس حضرت علی اصغرس۔ یہِ دپان، واے مےٚ چھُ پھیران، یہِ چھُ صُبحٲے نیران مدیٖنہٕ منٛز، یہِ چھُ مدیٖنہٕ چہِ تتھ گلی پٮ۪ٹھ بیٚہوان، یپٲرۍ لُکن ہُنٛد قٲفلہٕ اوس نیران۔ دپان حضرت صغریٰ رضی اللہ عنہا ٲس پیاران، یُتھُے یہِ پیاران پیاران ٲس، یہِ ٲس اتھ قٲفلس رُکاوان۔ اے قٲفلہٕ والیو، تۄہہِ ما چھُو عراق گژھُن؟ تۄہہِ ما چھُو میٲنِس مٲلۍ سٕنٛزِ وتہِ گژھُن، حضرت امام حسین سٕنٛزِ وتہِ گژھُن؟ یِم ٲسِس دپان، آز چھُ تپٲری نیرُن۔ دپان، یہِ ٲس خط تُلان، یہِ ٲس لیٹر تُلان، یہِ ٲس تُلان سندیش، یہِ ٲسٕکھ دپان، یہِ نیٖزیو میٲنِس حسین رضی اللہ تعالیٰ عنہس، میٲنِس بابس حضرت امام حسینس، تٔمِس دٔپزیو، دٔپزیوس، ژےٚ ترٲوتھن سۄ بچی مدیٖنس منٛز، سۄ چھے پیاران۔ ژےٚ دوٚپُتھ بہٕ انن حضرت علی اصغر تہِ، ژےٚ دوٚپُتھ بہٕ انن حضرت علی اکبر تہِ۔ از ہا گوٚو تِمن بیٚنہِ یوٗت کال پیاران۔ دپان، یِم ٲسۍ لیٹر دِوان، مگر یہِ لیٹر ٲس نہٕ بُتھِ واتنٕے حضرت امام حسینس۔ میدانِ کربلس منٛز، میدانِ کارزارس منٛز، میدانِ کرب و بلہس اندر یِم یار، یِم جانثار شہید سپدے از راہِ ذاتِ پاکِ حضرت اللہ۔ اما یِمن ہُنٛد حال کیٛاہ اوس؟ حضرت شہرا بانو آے حضرت علی اصغر ہٮ۪تھ حضرت امام حسینس۔ دپنس، حسین، یہِ حض چھُ شُرِ تیُن اولاد، بہٕ حض دِمہٕ ہا أمِس دۄد، مگر اَتہِ چھُنہٕ سیٖنے مُبارکہٕ منٛزٕ دۄد نیران کینٛہہ۔ کیٛازِ؟ یِمن ٲسۍ گٔمٕتۍ واریاہ دۄہ فاقے یِمن خٲمن اندر۔ تریش تام آیہِ بند کرناونہٕ امام عالی مقامن۔ اللہ اکبر کبیرا۔ فرماوان، ییٚمہِ ساتن حضرت شہرا بانو آیہِ، امام حسینن تُل وۄنۍ یِہوٚے علی اصغر، شُرِ تیُن بچہِ۔ حضرت شہرا بانو ؤژھٕس، دوٚپنس، حسین، اتہِ آسہِ نا کانٛہہ صاحبِ اولاد، اتہِ آسہِ نا کانٛہہ اولاد تھاون وول، روزن وول؟ اللہ تعالیٰ حض یہِ شُرِ تیُن بچہِ ترٛاوُن یِمن برونٛٹھ کنہِ۔ دوٚپُکھ، اے حسین، تۄہہِ چھو لڑٲے مےٚ سۭتۍ، ییٚمِس میٲنِس علی اصغرس سۭتۍ کیٛاہ چھُ؟ فرماوان، حسینن تُل پنُن لختِ جگر حضرت علی اصغر، خیمہٕ منٛز درٛاو نٮ۪بر، یہِ چھُ امہِ ساتن ودان، چھُ امہِ ساتن اوٚش ترٛاوان، أمِس چھِ بۄچھِ لٔجمٕژ واریاہ۔ فرماوان، یُتھُے یِمن کوفہٕ کٮ۪ن لوٗکن برونٛٹھ کنہِ ترٛووُن، یزیدٮ۪ن لوٗکن برونٛٹھ کنہِ ترٛووُن، فرماوان، یِم ؤتھِس واپس۔ حسین ووٚتھ یِمن، او کوفہٕ کیو لوٗکو، بہٕ نہ آس نہٕ پانے یوت کینٛہہ، بہٕ اونوس تۄہہِ بُلٲوِتھ، یِم ہا گٔے تُہنٛدِ خط، وۄنۍ چھو تۄہہِ لڑٲے مےٚ سۭتۍ، مگر میٲنِس علی اصغرس سۭتۍ کیٛاہ چھُ؟ یا چھُ شُرِ تیُن بچہِ، اکھ تریشہِ دام دیٖتو ییٚمِس، ییٚمہِ ساتہٕ چھِ بۄچھِ لٔجمٕژ، ییٚمہِ ساتہٕ چھِ تریشہِ باپتھ چھُ یہِ ژھرٹ ژھرٹ کران، تلا دِیِو ییٚمِس اکھ تریشہِ دام۔ دپان، یِمن یزیدٮ۪ن پزِ ہا ییٚمِس تریش دِنۍ، مگر یِمو کوٚڑ کمانہِ منٛز تیٖر، یہِ لویُکھ علی اصغر سٕنٛدِس معصوم حلقے نازس، شُرِ تیُن بچہِ حضرت علی اصغر کۄچھِ منٛز امام حسینس، پانس برونٛٹھ کنہِ تیٖر یِوان، یپٲرۍ دٔچھنہِ سایڈٕ اژان، کھوورِ سایڈٕ چھُ نٮ۪بر نیران علی اصغرس یہِ تیٖر۔ یہِ تیٖر چھُ لگان بازویہِ مُبارکس حضرت امام حسینس۔ خوٗن ییٚلہِ درٛاو، معصوم بچہِ شُرِ تیُن، اما یام أمِس یہِ تیٖر آو، أتھۍ سۭتۍ کوٚرُن انتقال۔ قالوا إنا لله للہ وإنا الیہ راجعون۔ معصوم علی اصغر ییٚلہِ اورٕ واپس اوٚن امام حسینن، پٮ۪ٹھ ترٲونس ردایہِ مبارک۔ حضرت سکینہ چھِ خٲمس منٛزٕے، یہِ درٛاے أنٛدرٕ نٮ۪بر۔ دوٚپُن، شاید چھکھ میٲنِس بٲیِس ترٛیش دِژمٕژ، شاید آے میٲنِس بٲیِس ترٛیشہِ دام دِنہٕ۔ یہِ ؤژھٕس واپس، دوٚپنس، بابا، ترٛیش دِژکھا میٲنِس علی اصغرس؟ حسین ووٚتھُس اورٕ واپس، دوٚپنس، گوٚبری، ترٛیش دِژ نہٕ یزیدیو کینٛہہ، بلکہِ ترٛیش دِژ حضرت رسول کریمن صلی اللہ علیہ وسلمن علی اصغرس۔ سۄ تہِ نہٕ یہِ ترٛیش کینٛہہ، جنتٕچ ترٛیش۔ فرماوان، أمۍ تُل خرقہ مبارک تھوٚد حضرت علی اصغرس۔ اتہِ وُچھُکھ علی اصغر کوٚرمُت انتقال۔ انا للہ و انا الیہ راجعون۔ دپان، أمِس درٛاے أنٛدرٕ موج نٮ۪بر، حضرت شہرا بانو، یہِ چھِ ودان، أمِس ووٚتھ چشمانہِ مبارکو کِنۍ اوٚش۔ اللہ۔ یہِ چھِ بے ساختہٕ گٔمٕژ، پتھر پیٚیہِ۔ امام حسین ووٚن، دوٚپُن، میانہِ رۄبا، صبر کر عطا، صبر جمیل کر عطا۔ میدانِ کربلس منٛز امام حسین چھُ پانے لاشہِ مبارک تُلان، سرِ مبارک تُلان، اما یِمن اہلِ بیتِ اطہارن ہٕنٛدۍ جسمِ اطہر تُلان، اکہِ سایڈٕ تُلان، بیٚکہِ سایڈٕ تراوان۔ اما کرِ کیٛاہ امام حسین عالی مقام رضی اللہ تعالیٰ عنہ؟ میانو جوانو، میانو عزیزو، اللہ تعالیٰ فرماوان، کامیابی چھِ میلان تیٚلہِ، ییٚلہِ أسۍ پننہِ رۄب سٕنٛزِ وتہِ منٛز کانٛہہ ٹوٹھ چیٖز کرو قربان، ییٚلہِ أسۍ خدایہِ سٕنٛزِ وتہِ منٛز ٹوٹھ چیٖز کرو قربان۔ اوے چھُ صوت الاولیاء جایہِ جایہِ یِمن پروگرامن ہُنٛد اہتمام کران، یِمن جوانن میسیج دِوان، اے جوانو، امام حسینن کوٚر پنُن عیال قربان حضورن ہٕنٛدِ دیٖنہٕ باپتھ، مگر ژےٚ تہٕ مےٚ کیٛاہ کوٚر؟ پانٛژن وقتن نمازن چھِنہٕ أسۍ حفاظت کرنہٕ خٲطرٕ تیار، پوٚز وننہٕ خٲطرٕ چھِنہٕ تیار کینٛہہ، بے شک۔ پانٛژن وقتن نمازن کُن چھِنہٕ أسۍ میانہِ جوانا کوٗشش کران، أسۍ پرہو پانٛژھ وقت نماز۔ قرآن پرنہٕ چھِنہٕ أسۍ، تلاوت کرنہٕ چھِنہٕ أسۍ کوٗشش کران، أسۍ کرہو قرآن مجیدٕچ تلاوت۔ یتھ اندر تاجدار علیہ السلام آو فرمان، اتل ما اوحی الیک من الکتاب۔ اے نبی علیہ السلام، ژٕ کر تمہِ قرآنٕچ تلاوت، ژٕ کر تمہِ قرآن پاکُک مطالعہ، یُس قرآن مجید مےٚ تۄہہِ کُن نٲزِل چھُ کوٚرمُت، یُس قرآن مجید مےٚ تۄہہِ کُن وحی چھُ کوٚرمُت، یا رسول اللہ۔ امہِ پتہٕ حض فرماوان، واقم الصلاۃ، نماز کٔرِو حض قٲیِم، کیازِ ان الصلاۃ تنہی عن الفحشاء والمنکر۔ ہذا میون جوان حسینی دم دِوان، مگر موبایلس پٮ۪ٹھ زار آسان گِنٛدان، گیمن پٮ۪ٹھ زار آسان گِنٛدان، 10 10 لچھ ہاران میون جوان، 50 50 لچھ ہاران میون جوان۔ ہذا میون جوان حسینی دعویٰ کران، مگر شراب تراوُن چھُنہٕ بند کران کینٛہہ، بے حیٲیی تراوُن چھُنہٕ بند کران کینٛہہ۔ ییٚمۍ حسینن شراب خٲطرٕ قلع قمع کوٚر، شراب ختم کرنہٕ خٲطرٕ حسینن پنُن عیال قربان کوٚر۔ از چھُ میون جوان حسینی دعویٰ کران، مگر یپٲرۍ چھُنہٕ یِم بے حیٲیی ہٕنٛز کامہِ تراوان کینٛہہ، بدکٲری ہٕنٛز کامہِ تراوان کینٛہہ۔ قرآن مجیدن کوٚر بیان، یا ایھا الذین آمنوا، اے ایمان انن والو، انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان۔ دوٚپنَے ایمان والیا، یُس ہا یہِ شراب چھُے، بیٚیہِ یُس ہا یہِ زار گِنٛدُن چھُے، بیٚیہِ یُس ہا یہِ بت پرستی چھے، بیٚیہِ یُس ہا یہِ پانہٕ ؤنۍ تُہۍ شرط و شرٲیِط لگاوان چھِو، رب چھُ دپان من عمل الشیطان، یِم سارے کامہِ چھِو کٔمۍ سٕنٛز؟ شیطان سٕنٛز کامہِ۔ شیطان۔ اس لیے شیطانی کامہِ مہ کٔرِو اختیار۔ اللہ تعالیٰ چھُ قرآن پاکس اندر فرماوان، یا ایھا الذین آمنوا، اے ایمان انن والو، لا تتبعوا خطوات الشیطان، متا کٔرتو شیطان سٕنٛز اتباع، متا کٔرتو شیطان سٕنٛز فرما بردٲری۔ ومن یتبع خطوات الشیطان، یِمو اتباع کٔر شیطان سُنٛد، یِمو پیروکار بنو شیطان، یِمو شیطان سٕنٛز وتھ رٔٹ، فانہ یأمر بالفحشاء والمنکر، تِم چھِ پتہٕ تی کران یُس تِمن شیطانٕے چھُ ونان، تِم چھِ پتہٕ تِمے کامہِ کران یُس شیطانٕے چھُ ونان۔ اے میانو جوانو، علمدارن فرمو اوے، فرمون یتھ واوٕ حالے۔ ژونٛگ کُس زالہِ، تیٚلہِ کَمہِ زالوس علم تہٕ دیٖن؟ پرٛٮ۪کھ کتھ ترٛٲوِتھ سۄ کتھ پالہِ، کُل علم چھُے الف لام تہٕ میٖم۔ بیٚیہِ جایہِ کوٚر میٲنۍ علمدارن بیان، دوٚپُن، نیک ڈولن بد پھلن، بے عقل کرن امامت۔ نیک ڈولن بد پھلن، بے عقل کرن امامت۔ ویتھو حقن ہنر گرزن، تیٚلہِ مالہِ آسی واندر راج۔ تلا میانیو جوانو، میانیو عزیزو، میانیو بایو، ترٲیِم شیطٲنی کامہِ، ترٲیِم شیطٲنی خیالات، ؤلِو رٔٹِو دامان حضرت امام حسین رضی اللہ تعالیٰ عنہ سُنٛد، ؤلِو رٔٹِو دامان جناب محمد رسول اللہ۔ میدان کرب و بلس منٛز تہِ ترٲو نہٕ امام حسینن نماز۔ بے شک۔ نہ، نہ۔ مگر أسۍ ہے چھِ گرِ بِہِتھ آسان، أسۍ کیازِ نہٕ پران؟ أسۍ ہے چھِ گرِ بِہِتھ آسان، أسۍ کیازِ نہٕ نمازن رٲچھ کران، حفاظت کران؟ ولا میانہِ جوانا، صوت الاولیاء چھُے ژےٚ پیغام دِوان۔ یپٲرۍ ژٕ اہلِ بیتن ہٕنٛز کانفرنس تہِ مناوکھ، یہِ نہ چھُنہٕ حسین وٕنکیٚنٕے یوت یاد تھاوُن کینٛہہ۔ یہِ چھُ حسین پوٗرٕ زندگی منٛز کیٛاہ تھاوُن؟ یاد۔ یاد تھاوُن۔ اوے کربلہٕ کٮ۪ن وفادارن از بہٕ گُزراوس سلام۔ حسین سٕنٛدِس مہرازس از بہٕ گُزراوس والسلام۔ والسلام۔ اوے۔